ییٚمِس صاحبِ خانس تہِ اوس نا یُتھُے اکھ اولادا، یُس دۄہس مارکیٹس منٛز اوس۔ دُنیا چھُ فٲنی جوانو۔ یاد ٲسۍ، چھُ وۄنۍ غنیٖمت یہِ وقت واللہ۔ پتہٕ چھا کانٛہہ یِوان؟ یِم پرُس سٲنِس مارکیٹس منٛز ٲسۍ اَسہِ لوٚر آسان بِہِتھ، دٔچھِنۍ آسان بِہِتھ، کھووُرۍ آسان بِہِتھ۔ تِم آیا واپس پتہٕ ودان امام حسینس؟ نہ، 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 قبرِ منٛز چھُ آو نہٕ کٕہٕنۍ آز تام واپس۔ لہذا غنیٖمت چھُ وقت۔ ادٕ أنۍ تہٕ دوستدار مطلب انجام۔ شامس ییٚلہِ گرٕ ووت سُہ جوان، دپان یُتھُے گرٕ ووت، مول چھُ پیاران، أمِس چھُ مول دُشمن، دُشمنِ اہلِ بیت، أمِس سٮ۪ٹھاہ بوٚگُن۔ یُتھُے آو، دوٚپنس، کتہِ با اوسُکھ جوانو؟ تُہُنٛد کان۔ ژٕ چھہان دوس تھاوان حضرت عباس۔ ژےٚ چھُیا حضرت عباس دوس؟ دَپٮ۪س سُہ بے اسلام۔ دوٚپنَس، ژےٚ چھُیا حضرت عباس دوس؟ اے، فلٲنۍ مارکیٹس منٛز اوس کانٛہہ آز شبیٖہ بنومُت ژٕ۔ دوٚپنَس، أمۍ کیٛاہ کوٚر؟ یہِ ما کھوٚت یہِ جوان؟ یہِ جوان ییٚمِس حضرت عباسن نظر آسہِ کٔرمٕژ، معرفت آسہِ ترٛٲومٕژ، سُہ ما کھوٚت؟ أمۍ کیٛاہ کوٚر؟ اقرار چھُس کرانو۔ تُہۍ کٔرِوا تَتھ محبتس اقرار، یِتھ پٲٹھۍ أمۍ جوانن کوٚر؟ تور بے خوف بہٕ حض وَنے، زٕ حض وَنے۔ دوٚپنَس، ژےٚ چھے نا بوٗزمُت؟ اے، مےٚ ژےٚ چھُے پوٚز بوٗزمُت میٛانہِ بابا۔ اے، مےٚ چھُ حضرت عباس سُنٛد محبت۔ بہٕ اوسُے شوقن تٔمۍ سٕنٛدے محبتہٕ گوٚمُت۔ دوٚپنَس، جوان پوٚترو، یہِ چھُنا دُشمن، أمۍ سُنٛد مول۔ ژٕ چھہان دوس تھاوان عباس۔ دَپٮ۪س سُہ بے اسلام، اقرار چھُس کرانو، تور بے خوف اقرار چھُس بوز حض، یا بوز حض چشمہٕ۔ دَپان بیٚیہِ وَن۔ شاید آسٮ۪س حاجت، مےٚ تہِ چھِ حاجت، مےٚ کوٚر نا گۄڈَے عرض۔ آے حضرت عباس سٕنٛدِ قدٕ ہوارٕ پاک۔ شاید پیوٚوُ تۄہہِ یاد، شاید پیوٚوُ تۄہہِ یاد، وٕنکٮ۪ن نَریو روٚستُے سُہ بدن، سرٕ روٚستُے سُہ بدن۔ بس، مےٚ چھَنہٕ دۄدِ ہٕنٛز ضوٚرَتھ۔ بس پنٛنٮ۪ن أچھَن کٔرۍزِ امام حسینہِ لولہٕ ترام۔ أچھو منٛز دیٖزِ کینٛژھا۔ بہٕ آوُس آز، بہٕ آوُس حضرت زہرا سٕنٛدِ طرفہٕ۔ ژٕ چھہان دوس تھاوان عباس، دَپٮ۪س بے اسلام۔ وۄنۍ ما اقرار چھُس کرانو، تور بے خوف اقرار چھُس آوُن موضوع۔ یُتھُے أمۍ ووٚن، اقرار کوٚر۔ بیٚیہِ وَن۔ آ، حضرت عباس نیوٗ وَدوٕنیو۔ بس یِہوٚے وَدنٕچ آوازا دیٖتو مےٚ۔ یہِ چھِ ہن دوس تھاوان عباس۔ دَپٮ۪س بے اسلام۔ اقرار چھُس کرانو، تور بے خوف۔ چشمہٕ وَندَے۔ یُتھُے أمۍ اقرار کوٚر، یُتھُے أمۍ اقرار کوٚر، بس وۄنۍ چھُنہٕ مےٚ تام۔ وۄنۍ وَنہٕ بہٕ حاجت مندن کُن یہِ مِصرٕ۔ اگر فِکرِ تریو، واللہ ؤدِو، پنٕنۍ حاجت کٔرِو ییٚتی روا، مگر اگر دِل تگیو پھُٹراوُن۔ کیٛاہ ووٚننس؟ دوٚپنس، آ، پوٚز چھُے بوٗزمُت۔ أمۍ کوٚر اقرار۔ ییٚمِس دُشمنس، أمۍ سٕنٛدِس مٲلِس ییٚلہِ یہِ کنن گوٚو، حسدٕ کِس نارس لٔج ریٚہہ۔ دوٚپنس، ہے، سُہ کُس گوٚو حضرت عباس؟ سُہ کیٛاہ کَرِ حضرت عباس؟ جوانو، دوٚپنس، سُہ کیٛاہ کَرِ حضرت عباس؟ أمۍ دِژ پان۔ دوٚپنس، سُہ نے پانس آو نہٕ بکار، سُہ نے سکیٖنس آو نہٕ بکار، ژےٚ کیٛاہ کَری؟ مگر أمِس چھُنہ معرفت۔ أمۍ کیٛاہ ووٚننس؟ بٮ۪مارو، قرض دارو، کورِ مالو، یِمن لۄکٕٹۍ لۄکٕٹۍ اولاد برونٛٹھ کنٮ۪تھ۔ أمۍ کیٛاہ ووٚننس؟ دوٚپنس، بہٕ ہسا وَنَے میٛانہِ بابو۔ وَلہٕ بہٕ وَنَے حضرت عباس کَتھ چھِ وَنان۔ دادٮ۪ن دوا سُے کران سانہِ۔ حاجت مند چھُ شاید۔ منٛدچھان چھُوا؟ حضرت عباس نِش چھِ۔ سُے کران سانٮ۪ن دادٮ۪ن دوا، سُے کران سانہِ۔ حاجت مندن کُن۔ نہ، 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 بہٕ وَنہٕ حاجت مندن کُن۔ بہٕ وَنَے حضرت عباس کَتھ چھِ وَنان۔ تس دپانو باب الحوائج۔ روز تل استاد، روز استاد۔ مےٚ تہِ چھِ حاجت چانہِ سۭتۍ، مگر میون تہِ حاجت روا۔ دوٚپنس، میانہِ بابو، بہٕ ہسا وَنَے حضرت عباس کَتھ چھِ وَنان میانہِ بابو۔ دادٮ۪ن دوا سُے کران سانہِ۔ ییٚتہِ چھا کٲنٛسہِ حاجت یُس استاد حضرت عباسس منٛگہِ؟ باب الحوائج۔ تَمہِ کھۄتہٕ کیٛاہ؟ واللہ چھُ دوست دارس خٲطرٕ یُتُے کٲفی۔ سُے کران سانٮ۪ن دادٮ۪ن دوا۔ آے حضرت عباس سٕنٛدِ معجزٕ نما پاک۔ سُے کران سانہِ۔ سٲری ؤنِو۔ یا مہراز چھا کانٛہہ مجلس منٛز؟ وٕنکٮ۪س منٛگہِ باب الحوائج۔ تیٚلہِ ؤنۍ بہٕ، تیٚلہِ ؤنۍ بہٕ، یہِ چھُ حاجتن ہُنٛد دروازٕ۔ حضرت عباس سٕنٛدِ قدوار پانو۔ نسا حضرت عباس سٕنٛدِ تریشہِ ہتہِ۔ سُے کران سانہِ۔ باب الحوائج۔ صبر، صبر۔ بس کافی واللہ، کیٛازِ تُہۍ چھِو تھٔکۍمٕتۍ۔ حضرت زہرا لٲگِنو مٲنۍ۔ سُہ کران سانٮ۪ن باب الحوائج۔ آے میانہِ بابو، ژےٚ چھے نا خبر حضرت عباس کس دپان میانہِ بابو؟ جوانو، حضرت عباس علیہ الصلوۃ والسلام سٕنٛز ذِکر چھِ، سُے کران سانہِ۔ باب الحوائج۔ پروردگارا، یا بہٕ پاسہِ حضرت عباس علیہ الصلوۃ والسلام یتھ مجلس منٛز کر سٲری سٲنۍ حاجت روا۔ سانٮ۪ن بٮ۪مارن بخش شفا۔ سُے کران سانٮ۪ن حاجتن روا، انشاءاللہ۔ باب الحوائج تٔسۍ دپان۔ مٲلۍ ووٚننس واپس، دوٚپنس، تیٚلہِ کرے بہٕ امتحان۔ میانہِ گوٚبرٕ، ییٚلہِ ژےٚ حضرت عباس علیہ الصلوۃ والسلام سُنٛد محبت چھُے گوٚمُت، تیٚلہِ کرے بہٕ امتحان۔ دوٚپنس، کیٛاہ امتحان میانہِ بابا؟ دوٚپنس، چٲنِس آگس، چٲنِس۔ حضرت عباس علیہ الصلوۃ والسلام چچکھ دۄنوَے نرِ فرات کِس بٔٹھِس پٮ۪ٹھ۔ یِتھ پٲٹھۍ تٔمِس نرِ زٕ ژَٹَکھ، تِتھَے پٲٹھۍ ژَٹَے بہٕ ژےٚ تہِ۔ جوانو، یُتھُے أمۍ جوانَن بوز، أمِس اوس نا محبت، أمۍ کیٛاہ کوٚر؟ أمۍ کٔڑۍ نرِ زٕ نٮ۪بر۔ بابا، اگر اَمہِ سۭتۍ یہِ آشکار گژھِ، اگر ژےٚ اَمے سۭتۍ یہِ گژھِ آشکار، مےٚ چھُ محبت حضرت عباس۔ وَلہٕ ژَٹھ۔ کیٛاہ کوٚرُن؟ کرن پرواہ بدکارٕے، کرن پرواہ دۄنوَے گُلۍ ژٹیس بدکار۔ بیٚیہِ نا حضرت عباس تہِ گوٚو نہٕ۔ یا برکت یہِ نا، گۄڈٕنِکِس دٲیرَس پٮ۪ٹھ چھُ ترٛاوان۔ کرن پرواہ دۄنوَے گُلۍ ژٹیس بدکار۔ کرن پرواہ دۄنوَے گُلۍ ژٹس بدکار۔ اللہ اکبر۔ تُہۍ ؤنِو سا آیس روبرو۔ توٚتُے دیدٕ آیس۔ یا دیدٕ آیہِ، یا موج آیہِ لاران۔ جوان گوٚبرس وُچھُن مول گُلۍ ژٹان۔ ناس، ژےٚ کیٛاہ چھِ جوان گوٚبرس گُلۍ ژٔٹِتھ زٲلۍ مول؟ حضرت زہرا آس، حضرت زہرا آس، بیارے شرم تہِ آے نا ژےٚ بیارے۔ بد اخترو تور دپیس سوما۔ تورٕ دَپٮ۪س سُہ بد اخترو۔ کیٛاہ دوٚپنَس؟ دوٚپنَس، ژےٚ ہیوٚت اَمہِ زبٲنۍ سۭتۍ فاطمہ زہرا سُنٛد ناو۔ کیٛاہ کوٚرُن؟ آز سپُن مےٚ معلوٗم، خاندارن ووٚنُس، ژٕ تہِ چھَس دوزدارٕے۔ ژٕ چھَکھ دوستدار، ژٕ چھَکھ کنیزِ فاطمہ زہرا۔ ژَٹَس زبان، سۄ تہِ گٔے مُضطر۔ جوان گوٚبرس گُلۍ، جوان گوٚبرس ترٛٲوِن گُلۍ زٕ پتھر۔ پننہِ خاندارنہِ ترٛٲوٕن زبان پتھر۔ بہٕ وَنو زُو، دَپان، جوانو بس، ییٚلہِ دۄہس آسہِ روزِ عاشورا۔ پٔژھۍ چھِ یِوان راتھ، شب یِوان۔ اَتھ شبس کیٛاہ وَنان؟ یِہوٚے چھُنہ شب؟ یِہوٚے شب اوس نا، دۄہس اوس نا یہِ شبی، شامس ووت نا۔ شامِ غریٖبا چھِ، او غریٖب راتھ۔ یا چھِ سُہ راتھ، اَتھ منٛز چھِ فاطمہ زہرا غریٖب۔ اَتھ منٛز چھُ مسافر جناب زینب۔ بہٕ وَنو زُو، مےٚ دِیِو اسما گٔے، مےٚ دِیِو امام حسین لول اکھ وَدنٕچ باکھ، اکھ وَدنٕچ باکھ۔ دَپان، یُتھُے أمۍ کیٛاہ کوٚر، أمۍ کیٛاہ کوٚر اَتھ راتَس منٛزٕے؟ کٔڑِن لایان تُمارا۔ أمۍ کٔڑۍ لایان تُمارا۔ تُہۍ ؤنۍ زَن، اوسُکھ دِوان آزارے۔ کٔڑِن گرِ نٮ۪بر، یہِ اوس کٔہِم شام۔ کٔڑِن۔ اللہ اکبر۔ ییٚلہِ کٔڑِن گرِ نٮ۪بر، دروازٕ پٮ۪ٹھ ہا دیُتنکھ دَکہٕ۔ أکِس ما گوٗلۍ زٕ کِلۍ، اے، بیٚکِس ما زبان کِلۍ۔ اے، ییٚلہِ دروازٕ بنٛد کوٚرُن نا، ییٚلہِ دروازٕ بنٛد کوٚرُن نا، أمۍ دِژ پام، أمۍ دِژ پام۔ اے، تُلہ سا کر ژٕ یوٗرۍ۔ أمۍ ہا دِژ پام۔ کیٛاہ پام؟ مےٚ چھُ یقیٖن، اگر مومِن ٲسِو، واللہ کٔرِو نہٕ برداشت یہِ پام۔ یُتھُے دَکہٕ دیُتنکھ دروازٕ بنٛد کران کران، دروازٕ بنٛد کران کران دِژنکھ پام۔ کیٛاہ پام؟ تَلہ یِم رَٹ ژٕ۔ أمۍ کیٛاہ پام دِژ؟ دوٚپنکھ، کیٛاہ ووٚنکھ؟ گٔژھِو فریاد۔ مےٚ چھُ یقیٖن تُہۍ ؤنِو، سُہ کُس سا دِل آسہِ؟ گٔژھِو فریاد۔ نرِ ژٔٹِس حضرت۔ کیٛاہ چھا جوانا؟ یُس لیلہٕ کران وَنہِ تِمن ژَٹہِ بدل بدل کرِ لیلہٕ۔ گٔژھِو فریاد۔ نرِ ژٔٹِس حضرت۔ ہے، اَتھ ہا چھُ وَدُن وَدُن، اَتھ ہا چھِ لیلہٕ کَرٕنۍ۔ گٔژھِو فریاد۔ نرِ ژٔٹِس تَس حضرت عباس۔ سُہ کیٛاہ کَریو؟ سُے لاگیو غم خارے۔ پنُن دود ؤنۍزٮ۪س برابر۔ پنُن۔ چھَس۔ اَدٕ پیٚیہِ دۄنوَے دَگ لَلوانہِ۔ یُتھُے پیٚیہِ، یِم کیٛاہ کران؟ یِم کران دِوان یوکُن نظر، اَتھ اَنہِ گٔٹہِ رٲژ منٛز۔ کران یوکُن، مگر کران کیٛاہ کران؟ عباسا! عباسا! یا یِمن ما کٕہٕنۍ؟ أکِس نہٕ گُلی کُنہِ، بیٚکِس نہٕ زٮ۪وٕے کُنہِ۔ دَپان پیٚمٕژ تِمن مُسافِری۔ یِم وٲتۍ وارٕ وارٕ أتھۍ مارکس منٛز۔ کَتھ؟ یَتھ منٛز یہِ دۄہَس اوس شبیٖر، پیٚیہِ بے ہوش۔ ییٚلہِ رٲژ ہُنٛد کینٛہہ وقت گوٚو، جوانو بس ترٛٲمِس نہٕ وَنہٕ۔ ییٚلہِ رٲژ ہُنٛد کینٛہہ وقت گوٚو، یِہوٚے زنان، أمۍ سٕنٛز موج، أمِس گوٚبرٕ سٕنٛز، یِہوٚے رٲیی، دَپان دروازٕ گوٚو پانے یَلہٕ اَمہِ ماتم سرایہِ ہُنٛد۔ دروازٕ گوٚو یَلہٕ، اورٕ ژایہِ ژور بیٖبہٕ، اورٕ ژایہِ ژور بیٖبہٕ، نوٗرانی لباس لٲگِتھ۔ بہٕ گٔیَس أکِس بیٖبہِ نِش، مگر مےٚ دوٚپ، بہٕ وَنہٕ أمِس پَنُن دود، مگر دود وَنہٕ بہٕ تیٚلہِ، ییٚلہِ مےٚ زٮ۪و آسہِ۔ یِم جوان چھِ وٕچھان، بہٕ کیٛاہ وَنہٕ یِمَن جوانَن؟ بہٕ کیٛاہ وَنہٕ یِمَن جوانَن؟ یِم مےٚ کُن وٕچھان چھِ، یِمَن چھُ سُہ منظرٕے یاد پٮ۪وان۔ دَپان دود وَنہِ سُے، کلام کرِ سُے، ییٚمِس زٮ۪و آسہِ۔ مےٚ ما زٮ۪و؟ بہٕ کیٛاہ وَنہٕ؟ بہٕ گٔیَس، مےٚ ہٲومَس یہِ ژھیٚنہِ منٛز زٮ۪و۔ أمِس بیٖبہِ، أمۍ کیٛاہ کوٚر؟ أمۍ تُل یہِ لابہِ دہن موٚتھنم۔ مےٚ آیہِ بحال زبان۔ وۄنۍ چھا ییٚتہِ کانٛہہ؟ رے سا بیدا، ہے بَس صٲبا، ہے رسول صٲب، سے صٲبا، ہے پننہِ جایہِ ہے سے صٲبا، امام حسین لولہٕ، فاطمہ زہرا سٕنٛدِ لولہٕ۔ اُستاد، دَپان یُتھُے مےٚ أمۍ زٮ۪و شیٖر، مےٚ کیٛاہ کوٚر؟ اَدٕ تَس بیٖبہِ دامان رچام۔ مےٚ کٔر دامانس تھپھ، ودان ودان عرض کوٚرمَس۔ مےٚ چھا جوانا کانٛہہ؟ مےٚ کیٛاہ ووٚنُس؟ دوٚپمَس، تُہۍ کم چھِو؟ ؤنۍتو پنُن ناو۔ دٮ۪د چھَس واتان۔ أمۍ کیٛاہ ووٚن بیٖبہِ؟ دوٚپنم، حسینس دٮ۪د چھَس۔ دوٚپنم، حسینس دٮ۪د یِمن جوانن دِمہٕ بہٕ اَکہِ لَٹہِ دعوت۔ حضرت عباس تہِ لول روزِ نا سٲری جوان اُستاد۔ اَتہِ کیٛاہ ووٚننَکھ؟ دوٚپنَکھ، حسینس دٮ۪د۔ کیٛاہ ووٚننَس؟ دوٚپنَس، ژےٚ چھےٚ نا خبر؟ ژےٚ چھےٚ نا خبر؟ آے حسینس دٮ۪د۔ دوٚپنَس، ژےٚ چھےٚ نا خبر؟ از اوس عاشورہ۔ مےٚ حضرت عباسس تہِ گُلۍ ژٔٹِکھ نا۔ بیٖبیو، مےٚ امام حسینس تہِ گُلۍ ژٔٹِکھ بیٖبیو۔ از کیٛاہ ووٚنُس فاطمہ زہران؟ دوٚپنس، ییٚمہِ دۄہن مےٚ کوٚر نہٕ مدینے۔ ییٚمہِ اوشرن کوٚر نہٕ مدینے شام۔ یہِ مارکن پھیرانو۔ پتہٕ چھِ فوجس تمام کوٚرہم۔ بی بی ییٚمی دۄہن مےٚ کوٚر نا۔ ییٚتہِ چھِ وۄنۍ مجلِس منٛزٕے۔ تہٕ کُس کُس کَرِ لیلہٕ وَنان، بیٚیہِ تہِ کَرو نَرِ نَبَر۔ بہٕ تہِ چھُس أمۍ کوٚر عرض، یا فاطمہ زہرا سلام اللہ علیہا، ژٕ چھکھ میٲنۍ بوج تہِ۔ فاطمہ زہرا، مےٚ شیرِتھ یہِ زٮ۪و، مےٚ شیرِتھ یہِ زٮ۪و۔ بس مےٚ چھُ أمِس اکھ جملہٕ وَنُن، مےٚ شیرِتھ یہِ زٮ۪و۔ یا زہرا، یہِ کیٛاہ چھُم گوٗلِتھ ژٔٹِتھ گوٚبُر؟ مےٚ چھُ گوٗلِتھ ژٔٹِتھ گوٚبُر۔ أنۍتو تشریٖف، أمِس تہِ کٔرۍتو میٛٲنی پٲٹھۍ دوا۔ یِتھ پٲٹھۍ مےٚ شیٖرِو یہِ زبان، أمِس تہِ کٔرۍتو دوا۔ فاطمہ زہران ووٚننَس، دوٚپنَس، بی بی ٲے، تَس تہِ چھِ، اگر فِکرِ تَریو، تَس تہِ چھِ پَنُن آگہٕ آمُت۔ مےٚ شاید ووٚن نہٕ کِہیٖنۍ۔ دوٚپمَس، ژٕ مہٕ بامبر، تٔمِس ووت آگہٕ شادَس پٮ۪ٹھ۔ دَپان، یہِ گٔے دوران۔ اَتہِ کیٛاہ وٕچھُن؟ گوٚبرَس وٕچھُن گوٗلۍ بحال۔ اے گوٚبرا، اے گوٗلۍ کٔمِس شیری گوٚبرا؟ دوٚپنَس، جدیٲے، اے نِکاح پوش سوارا آو۔ تٔمۍ یہِ شیری گوٗلۍ۔ دوٚپنَس، ژےٚ وٕچھ سا نا؟ دوٚپنَس، نہ۔ دوٚپنَس، کلام کوٚرتھا؟ دوٚپنَس، کلام کوٚرُم۔ ییٚلہِ تٔمۍ گوٗلۍ شیٖرۍ، مےٚ وَنے تٔمِس، بہٕ تہِ چانٮ۪ن شفا کُلٮ۪ن میٖٹھۍ دیُن۔ جوانو، تۄہہِ آو نہٕ وُنہِ نظر، یہِ کُس چھُ؟ یَتھ مجلِس منٛز آواز اگر لیلہٕ کٔرِو۔ مےٚ عرض کریام، اے جوانا، اے ژےٚ شیرِتھ مےٚ گُلۍ، اے فاطمہ چانٮ۪ن گُلٮ۪ن میٖٹھۍ۔ یہِ سُہ جوانو لوٚگ وَدٕنۍ زار زار۔ واے خدایا۔ أمۍ کیٛاہ کوٚر؟ أمۍ کیٛاہ کوٚر؟ أمۍ کیٛاہ کوٚر؟ اے، بہٕ وَنہٕ زُو تۄہہِ، خۄداے دِیِو یہِ جام، خۄداے دِیِو۔ رَژھ روز اُستاد، بہٕ وَنہٕ زُو، أمۍ کیٛاہ کوٚر؟ اے جوانا! اے فاطمہ چانٮ۪ن گُلٮ۪ن میٖٹھۍ، اے فاطمہ چانٮ۪ن گُلٮ۪ن میٖٹھۍ۔ أمۍ کیٛاہ کوٚر؟ دَپان، أمۍ ترٛوو عبا پَتھر۔ یُتھُے أمۍ جوانن عبا پَتھر ترٛوو، اَتہِ ما نَرِ، اَتہِ ما نَرِ حضرت عباسس، اَتہِ ما شان حضرت عباسس۔ اے جوانا، اے کُمنہٕ نَرٮ۪ن دِکھ میٖٹھۍ، اے کُمنہٕ کُلٮ۪ن دِکھ میٖٹھۍ، اے مےٚ نا چھے نہٕ ییٚتہِ نَرِ، اے مےٚ نا چھی نہٕ کُلۍ۔ یا عباس، تِم کُلۍ کَتہِ؟ تِم نَرِ کَتہِ؟ اے جوان، بیٚیہِ کانٛہہ پَتھر۔ یہِ آب ژھانٛڈان اوس، دوٚپنم، تِم ژٔٹۍ ہم فراتس پٮ۪ٹھ۔ بسا، بسا، اکھ مِصرٕ چھُ مےٚ وَنُن، بس۔ ذرا صبح، تُلہٕ یہِ مِصرٕ وَن ژٕ۔ حضرت عباسُن یہِ دود، یُس تٔمِس دِلس منٛز چھُ، حضرت عباسس اکھ دود وَنہِ۔ بس، أتی کرِ التماس۔ ستن وای نرِ ژچہِ ہاے میانہِ وۄنۍ کیٛاہ جواب دَپَس؟ نا یِتھَے پٲٹھۍ چھا بوے بٲیِس ترٛاوان؟ بہٕ ہسا سکیٖنٕنۍ اَمار لرِ لرِ پھیرے بار۔ چھُوا توفیٖق؟ ییٚلہِ سا میون ملال رٹاکھ۔ ہاے، ہاے۔ بس۔ مےٚ تُل آب مشکہِ منٛز، پانس نوٚو چیان۔ یِم أنٛدۍ أنٛدۍ چھِنا کورِ مٲلۍ، یِمن چھِ دعوت حضرت سکینہ سٕنٛدِ روزُن۔ کیٛاہ مےٚ اوس سکیٖنو۔ ہاے، ہاے۔ مےٚ تُل آب، اے کیٛاہ وَن جوانن، ییٚلہِ کانٛہہ پیٚیہِ پتھر از بام، ییٚلہِ تھدِ پٮ۪ٹھ بۄن کانٛہہ پٮ۪وان، یہِ کیٛاہ کران؟ زٔمیٖنَس نَرِ دِوانو، سُہ چھُ گۄڈٕ زٔمیٖن۔